السلام علیکم کلاس 8th students. آز چھُ اَسہِ پَرُن جُڈِشری ہُنٛد ترٛیٚیِم lecture. What are the different branches of the legal system? کۄس کۄس لٔنٛڈ چھِ، ڈِفرنٹ لٔنٛڈ چھِ یَتھ کَتھ لنٛجہِ چھِ لیٖگل سِسٹم، یُس ییٚتہِ لیٖگل سِسٹم چھُ، قانوٗنُک اکھ سِسٹم چھُ، کۄس کۄس لٔنٛڈ چھِ اَتھ؟ The above case of the dowry death falls within what is considered a crime against society and is a violation of criminal law. دَپان یُس یہِ ڈاوری ڈیتھ گٔے، ڈاوری کیٛاہ گوٚو؟ ڈاوری گوٚو داج۔ ییٚمہِ ساتہٕ اکھ کورِ چھِ خانٛدر یِوان کرنہٕ، تَمہِ پتہٕ اگر ییٚتہِ تٔمِس خانٛدر چھُ یِوان کرنہٕ، یُس تٔمِس ہسبنٛڈ آسہِ یا ہسبنٛڈ سٕنٛز گرِکۍ چھِ آسان، اگر تِم تٔمِس ڈِمانٛڈ کرن، "ژٕ کیٛازِ آیَکھ ژھٔڑٕے؟ ژےٚ کیٛازِ اوٚنُتھ نہٕ اَسہِ، مطلب، گاڑِ کیٛازِ أنِتھ نہٕ پونٛسہٕ، سۄن، فرٛج، کیٛاہ باقٕے چیٖز، ژٕ کیٛازِ آیَکھ، یِم چیٖز کیٛازِ أنِتھ نہٕ ژےٚ پانَس سۭتۍ؟" ییٚمہِ ساتہٕ أکِس لٔڑکی چھِ خانٛدر کران، گوٚو تَتھ چھِ وَنان ڈاوری۔ تہٕ اَتھ پٮ۪ٹھ چھِ یِوان، اَتھ پٮ۪ٹھ آیہِ اَکھ، اَسہِ پوٚر پٔتمِس لیکچرَس منٛز زِ اَکھ وُمین ٲس، یۄس اَمہِ ڈاوری خٲطرٕ آیہِ مارنہٕ۔ تٔمِس ٲسۍ کران ڈِمانٛڈ تِم کٕم، یِم أمِس ہسبنٛڈ اوس، ہسبنٛڈ سٕنٛز گرِکۍ ٲسۍ، تِم ٲسۍ تٔمِس دَپان، "ژٕ آیَکھ ژھٔڑٕے، ژےٚ کیٛازِ اوٚنُتھ نہٕ ڈاوری، ژےٚ کیٛازِ اوٚنُتھ نہٕ ہُتہِ، ییٚتہِ ژٕ ٲسٕکھ بسان مالنہِ، تَتہِ کیٛازِ اوٚنُتھ نہٕ ژےٚ سۭتۍ کینٛہہ، ژےٚ کیٛازِ دیُتُتھ نہٕ گرِکیو کینٛہہ؟" گوٚو تَتھ پٮ۪ٹھ آیہِ سۄ مارنہٕ۔ گوٚو یُس یہِ ڈیتھ گٔے، یہِ چھِ یِوان کَتھ منٛز؟ کرٛمنل لا یا کرٛمنل، یہِ چھُ کرٛایم اگینسٹ سوسایٹی، اَتھ چھِ وَنان crime against society and is a violation of criminal law. تہٕ یہِ چھُ وایلیشن، یُس کرٛمنل لا چھُ أکِس کنٹری منٛز آسان، تَتھ چھِ یہِ وایلیشن یِوان کرنہٕ۔ أسۍ پَرو اَمہِ پَتہٕ کرٛمنل لا کیٛاہ گوٚو تہٕ سِول لا کیٛاہ گوٚو۔ In addition to criminal law, the legal system also deals with the civil law cases. گوٚو یۄس زٕ لنجہِ چھِ، اَکھ گٔے کرٛمنل لا تہٕ بیٛاکھ گوٚو سِول لا۔ اَمہِ پَتہٕ پَرو أسۍ سِول لا کیٛاہ گوٚو تہٕ کرٛمنل لا کیٛاہ گوٚو۔ وٕچھِو یَتھ ٹیبلَس کُن، وٕچھو أسۍ۔ Criminal law deals with conduct or acts. یِم چھِ تِم کامہِ that the law defines as offences. یِمن یہِ چھُ قانوٗن چھُ وَنان، یِم ہسا چھِ اوفینس۔ اَمہِ سۭتۍ ہسا چھِ بیٚیِس اِنسانَس آمُت کینٛہہ اِنجری واتناونہٕ، کانٛہہ ہارم واتناونہٕ۔ فار ایگزامپل، تھیفٹ، اگر أسۍ ژوٗر یہِ کَرِ کانٛہہ، ژوٗر چھِ یِوان کَتھ منٛز؟ کرٛمنل لاہَس منٛز، کرٛمنل ایکٹَس منٛز۔ ہارشِنٛگ اے وُمین، کٲنٛسہِ زَنانہِ سَتاوُن، ژٕ ژان زیادٕ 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 داج، ڈاوریَن، مٔرڈر کٲنٛسہِ ہُنٛد، کٲنٛسہِ مارِ، یِم چھِ یِوان سٲری کرٛمنل ایکٹَس منٛز۔ اَتھ کرٛمنل ایکٹَس منٛز کیٛاہ چھُ پَتہٕ گژھان؟ It usually begins with the lodging of an FIR. FIR آسِوٕ تۄہہِ پَیی، FIR ہسا ژوٚٹُکھ، FIR ژوٚٹُکھ۔ FIR مطلب گوٚو first information report. First information report گوٚو یہِ چھُ واتان، ییٚلہِ کانٛہہ کُنہِ جایہِ ایکٹ چھُ گژھان، سُہ چھُ واتان پُلیٖسَس نِش۔ پُلیٖسَس نِش ییٚلہِ گۄڈٕنٮ۪تھ چھِ اِنفارمیشن واتان، اَوَے چھِ اَتھ وَنان فٔسٹ اِنفارمیشن رِپورٹ۔ تہٕ یہِ چھِ رِپورٹ یِوان لیکھنہٕ کیٛاہ کیٛاہ چھُ گوٚمُت، یُس یہِ کرٛایم آسہِ گوٚمُت، ژوٗر آسہِ ہا گوٚمُت، کانٛہہ آسہِ ہا مارنومُت یا کٲنٛسہِ کیٛاہ آسہِ گوٚمُت۔ If found guilty, اگر وۄنۍ أمِس کیٛاہ غلطی آیہِ لَبنہٕ، the accused can be sent to jail. أمِس ہیٚکن جیل سوٗزِتھ، اینڈ آلسو فاینڈ، تہٕ بیٚیہِ ہیٚکن أمِس کیٛاہ جیل تہِ سوٗزِتھ یا فاین کٔرِتھ۔ اَمہِ پَتہٕ گوٚو civil law. Deals with any harm or injury to rights of individuals. پرٛٮ۪تھ کٲنٛسہِ اِنڈِوِجوَلَس چھِ کانٛہہ حق آسان، تٔمِس چھُ آسان پنٛنِس زٔمیٖنَس پٮ۪ٹھ حق، پنٛنِس مکانَس پٮ۪ٹھ حق، پنٛنٮ۪ن پونٛسَن پٮ۪ٹھ حق۔ For example, dispute relating to sale of land. اگر کُنہِ ساتہٕ کٕنۍ زٔمیٖن، پَتہٕ گژھِ اَتھ کینٛہہ پانہٕ ؤنۍ ڈِسپیوٗٹ، پٔرچیز آف گُڈٕس یا کُنہِ جایہِ تہِ ہٮ۪مو أسۍ چیٖز دُکاندارَس یا کٲنٛسہِ، یا رٮ۪نٛٹ میٹٲرٕس یا ڈایوٲرٕس چھُ گژھان، یِم چھِ سٲری یِوان سِول لا، سِول کیسَن منٛز۔ اَتھ منٛز کیٛاہ چھُ گژھان؟ Petition has to be filed before the relevant court. کُنہِ کورٹَس منٛز چھِ گژھُن، ڈِسٹرٛکٹ کورٹ یا تحصیٖل کورٹَس منٛز، تَتہِ چھِ اَسہِ کیٛاہ کَرُن؟ کیس کَرُن فایل، اَسہِ ہسا گوٚو یِتھ کٔنۍ، تہٕ تَتہِ چھِ یِوان یِم بُلاونہٕ۔ The court gives a specific relief asked for. تہٕ پَتہٕ کیٛاہ، اگر تٔمِس باسان چھُ کورٹَس زِ کٲنٛسہِ چھُ آمُت کینٛہہ کھٮ۪نہٕ، تٔمِس چھِ تَمہِ خٲطرٕ کَمپَنسیشَن یِوان دِنہٕ تہٕ مسلہٕ چھُ یِوان مۄکلاونہٕ۔ اَتھ منٛز چھُنہٕ جیل ویل باقٕے قٕصہٕ کٲنی گژھان، اِنویسٹِگیشَن گژھان۔ یِتھ کٲٹھۍ ہۄتھ منٛز چھِ گژھان کرٛمنل لاہَس منٛز، تَتہِ چھِ اِنویسٹِگیٹ پُلیٖس پَتہٕ کَران، FIR ژھُن، پَتہٕ اِنویسٹِگیشَن لَگان، کیٛاہ چھُ گوٚمُت، کِتھ کٲٹھۍ چھُ گوٚمُت، تَمہِ پَتہٕ چھِ یِوان پَتہٕ یُس وِکٹَم یا آسہِ، تٔمِس چھُ یِوان دِنہٕ کیٛاہ کَمپَنسیشَن دِنہٕ، تہٕ پَتہٕ یُس ییٚمۍ کوٚرمُت آسہِ، تٔمِس چھِ کیٛاہ دِوان؟ تٔمِس چھِ جیل نِوان۔ یا گوٚو، یَتھ منٛز چھُنہٕ یہِ کینٛہہ، یَتھ منٛز چھِ یِوان أتی اگر کینٛہہ یُس سِوَل لا چھُ آسان، سِوَل، اَتھ منٛز چھُ یِوان أتی یہِ مۄکلاونہٕ، نِپٹاونہٕ زِ ژےٚ ہسا چھُتھ أمِس کینٛہہ زٔمیٖن کھیوٚمُت یا ژٕ دارٮ۪کھ أمِس کینٛہہ پونٛسہٕ، أمِس دِ سا کَمپَنسیشَن، تہٕ مۄکلان چھُ أتی کیس۔ اَمہِ پَتہٕ یُس اَسہِ پَرُن چھُ، سُہ گوٚو، Does everyone have access to the courts? کیٛاہ پرٛٮ۪تھ کانٛہہ ہیٚکیٛاہ کورٹَس منٛز گٔژھِتھ؟ In principle, all citizens of India can access the courts in this country. آ، دَپان ہِندُستانٕکۍ یِم سٲری شہری چھِ، یِم ہیٚکن کوٚت گٔژھِتھ؟ کورٹس، یِم تہِ یِم کورٹ چھِ، یِم ہیٚکن گٔژھِتھ تور۔ This means that every citizen has a right to justice through the courts. گوٚو، پرٛٮ۪تھ کانٛہہ اِنسان یُس شہری چھُ ہِندُستانُک، أمِس چھُ، یہِ ہیٚکہِ اِنصاف پنٛنِس پانَس دِلٲیِتھ۔ کَمو تھرٛوٗ؟ کورٹو تھرٛوٗ، یَتھ جُڈِشَل سِسٹَم چھِ وَنان۔ As you read earlier, the courts play a very significant role in protecting our fundamental rights. یِم سٲنۍ بُنیٲدی حق چھِ ہِندُستانٕکٮ۪ن شہرین، یِم بچاونَس منٛز چھُ جُڈِشَل سِسٹَم اَکھ اَہَم، یِم کورٹ اَہَم رول ادا کران۔ If any citizen believes, اگر کٲنٛسہِ تہِ سِٹیزنَس چھُ باسان that their rights are being violated, مےٚ آے کُنہِ جایہِ یِم مےٚ حق ٲسۍ تِم آے کھٮ۪نہٕ، وایلیٹ کرنہٕ، then they can approach the court for justice to be done. تِم چھِ پنٛنِس پانَس اِنصاف دِنہٕ خٲطرٕ کورٹَن گژھان۔ While the courts are available for all, the reality access to courts has always been difficult for a vast majority of the poor in India. دَپان، یہِ ہسا چھُ پوٚز زِ ایویلیبل، پرٛٮ۪تھ کانٛہہ چھُ ہٮ۪کان کورٹَس منٛز گٔژھِتھ، تٔمِس چھِ ایکسیس تور، سُہ چھُ ہٮ۪کان تور وٲتِتھ۔ مگر دَپان، تۄہہِ چھُو پَے، واریاہ غریٖب لُکھ چھِ تِم، یِمَن یہِ کورٹَس منٛز گژھُن چھُ واریاہ مُشکِل پٮ۪وان۔ کیٛازِ چھُ پٮ۪وان مُشکِل؟ تَتہِ چھِ لَگان خبر کوٗتاہ پونٛسہٕ، تَتہِ چھِ ؤکیٖل ہٮ۪وان پونٛسہٕ، ٹایم چھُ لَگان۔ Legal procedures involve a lot of money. واریاہ پونٛسہٕ چھِ اَتھ لیٖگل پروسیجرَس لَگان۔ And paper work as well as take up a lot of time. Paper چھِ بَناوٕنۍ پٮ۪وان، یَتھ واریاہ ٹایم چھُ لَگان، تہٕ غریٖب چھُنہٕ بِچور ہٮ۪کان یہِ ایفٲرڈ کٔرِتھ کینٛہہ۔ تٔمِس چھِنہٕ پونٛسَے آسان، سُہ چھُ دَپان، ژھٕنُس بَلاے، وۄنۍ کیٛاہ کَرٕ بہٕ؟ گوٚو تیٚلہِ یہِ اگر اَتھ یوٗتاہ پونٛسہٕ لَگہِ، تیٚلہِ غریٖبَس واتہِ نہٕ بِچٲرِس اِنصاف کینٛہہ، تیٚلہِ چھِ ہِشی کَتھا۔ تَمہِ خٲطرٕ، for a poor person who cannot read and whose family depends on a daily wage. کانٛہہ نفر یُس بِچور دۄہَس چھُ کران موٚزوٗر، ڈیلی ویج گوٚو دۄہَس کران موٚزوٗر، سُے کھیٛاناوُن گرِکٮ۪ن، سُہ کیٛاہ کرِ پَتہٕ؟ تٔمِس خٲطرٕ کیٛاہ، سُہ کِتھ کٲٹھۍ ہیٚکہِ سوٗنٛچِتھ بہٕ گژھٕ کورٹَس؟ The idea of going to court to get justice often seems remote. یہِ چھُ باسان واریاہ کیٛاہ دوٗر کی کہانی یہِ چھِ، کیٛاہ سُہ گژھِ بِچور وۄنۍ کورٹَس منٛز، پَتہٕ کرِ پانَس اِنصاف۔ In response to this, the Supreme Court in the early 1980s devised a mechanism of public interest litigation or PIL. تُہۍ ٲسِو وٕچھان حظ، ہے، اَسہِ کٔمۍ تام ہسا کٔر PIL file, ہاں؟ گوٚو دَپان 1960س منٛز کوٚرُکھ اَکھ میکنزم یَتھ وَنان چھِ public interest litigation or PIL, PIL, public interest litigation to increase access to justice. اَمے خٲطرٕ زِ اگر کانٛہہ غریٖب تہِ آسہِ، سُہ تہِ ہیٚکہِ کیس کٔرِتھ۔ اَمہِ سۭتۍ کیٛاہ چھِ گژھان؟ It allowed any individual or organization to file a PIL in the High Court or the Supreme Court on behalf of those whose rights were being violated. اگر کانٛہہ غریٖب چھُ، بدل کانٛہہ ہیٚکہِ أہٕنٛدِ بدلہٕ، اگر تٔمِس باسہِ سُہ ہیٚکہِ نہٕ پانہٕ گٔژھِتھ، تہٕ بدل کانٛہہ ہیٚکہِ أہٕنٛدِ بدلہٕ کیٛاہ کٔرِتھ؟ سُہ ہیٚکہِ PIL file کٔرِتھ کورٹَس منٛز تِہِنٛدِ بدلہٕ، تٔمۍ سٕنٛدِ غریٖب سٕنٛدِ بدلہٕ۔ The legal process was greatly simplified and even a letter or telegram addressed to the Supreme Court or the High Court could be treated as PIL. Even یوٗتاہ سہل کوٚرُکھ یہِ زِ اگر کانٛہہ لیٹر تہِ لیکھِ سپریٖم کورٹس، سُہ تہِ چھُ یِوان یہِ کران ٹرٛیٖٹ زِ کیٛاہ، أمۍ ہسا کوٚر کیٛاہ file, public interest litigation. ٹھیٖک چھا؟ In the early years, PIL was used to secure justice on a large number of issues such as rescuing. دَپان گۄڈٕنٮ۪تھ آیہِ واریاہَن کٮ۪ن اِشوٗوَن پٮ۪ٹھ یُس یہِ PIL آیہِ، یِمَن اِنہیوٗمَن ؤرٕک کَنڈِشَنٕز، کُنہِ جایہِ، مطلب کینٛہہ لیبَر ٲسۍ بِچٲرۍ، تِمَن ٲسۍ نہٕ تِم کَنڈِشَن دِوان کینٛہہ، یِم تِمَن گٔژھ آسنہِ، ییٚتہِ تِم کٲم کَرِہَن۔ یا release of prisoners in Bihar, بِہارَس منٛز یِم تِم قٲدۍ ٲسِکھ تھٲومٕتۍ، تِمَن اوس پَنٕنۍ جیل، تِمَن یُس یہِ پُنِشمٮ۪نٛٹ ٲس، سۄ ٲس ختم گٔمٕژ۔ تِم ٲسۍ تیٚلہِ تہِ جیلَس منٛز۔ گوٚو، تِمَن آو اَمہِ سۭتۍ کیٛاہ دِنہٕ؟ تِمَن آو، ییٚلہِ PIL کوٚرُکھ فایل، تِمَن آو اَمہِ سۭتۍ اِنصاف دِنہٕ۔ دَپان، did you know، تۄہہِ چھو پَے، that the mid day meal، یۄس اَسہِ مِڈ ڈے میٖل آز چھِ گورمٮ۪نٛٹ سکوٗلَن منٛز یِوان دِنہٕ، چھِنہ یِوان دِنہٕ بَتہٕ 1 بَجہِ؟ That children now receive in government and government aided schools is because of PIL. دَپان یُس سُہ تُہۍ یہِ تھٲیزیو اِمپاٹَنٛٹ یاد، یُس تُہۍ یہِ چھِو کھٮ۪وان مِڈ ڈے میٖل، یہِ تہِ چھُ PIL، یُس ییٚلہِ PIL آو، پبلک انٹرسٹ لِٹِگیشن، اَدٕ چھُ تِمو تہِ کیس کوٚرمُت، زیوٗنمُت پَتہٕ۔ تہٕ اَدٕ چھُ وٕنکیٚس أسۍ کیٛاہ کھٮ۪وان؟ تُہۍ شُرۍ چھِو کھٮ۪وان وٕنکیٚس یہِ میٖل 1 بجہِ سکوٗلَن منٛز، گورمٮ۪نٛٹ سکوٗلَن منٛز۔ Mid day meals. For the common person, access to courts is access to justice. أکِس عام اِنسان خٲطرٕ چھِ پَیی، بہٕ ہٮ۪کہٕ نہٕ، یِم بٔڑۍ بٔڑۍ نفر چھِ آسان، یِمن پاور چھُ آسان، تِمن نِش ہٮ۪کہٕ نہٕ بہٕ اِنصاف لٔبِتھ۔ مےٚ چھُ اِنصاف کَتٮ۪ن؟ کورٹس منٛز۔ ییٚلہِ مےٚ کورٹ چھُ، تیٚلہِ چھُ مےٚ اِنصاف، اگر نہٕ مےٚ کورٹ چھُ، تیٚلہِ چھُنہٕ مےٚ اِنصاف۔ The courts exercise a crucial role in interpreting the fundamental rights of citizens, and as you saw in the above case, the courts interpret Article 21 of the Constitution on the right to life and include right to food. دَپان گوٚو، تۄہہِ وٕچھوٕ کوٗتاہ کرٛوٗشَل رول چھِ یِم کورٹ کران أکِس غریٖب سٕنٛدِ خٲطرٕ یا أکِس عام اِنسان سٕنٛدِ خٲطرٕ۔ یِم بُنیٲدی حق چھِ تِمن آسان، تِم چھِ یِوان دِنہٕ۔ تۄہہِ وٕچھوٕ آرٹِکل 21، یِم کانسٹِٹیوٗشن چھُ وَنان رایٹ ٹُو لایف یا right to food. Therefore ordered the state to take certain steps to provide food for all, including the mid-day meal scheme. أتھۍ یُس یہِ آرٹِکل 21 تحت رایٹ ٹُو فُڈ یا رایٹ ٹُو لایف چھُ، أتھۍ تحت یہِ انڈر دِتُکھ mid day meal scheme government سکوٗلن منٛز۔ However, there are also court judgments that people believe work against the best interest of common people. For example, activists who work on issues concerning the right to shelter and housing for the poor believe. دَپان کینٛہہ ججمٮ۪نٛٹ چھِ یِوان، کینٛہہ فٲصلہٕ چھِ یِوان، یِم لُکَن چھُ باسان ہے تِم نہ سا پَزِ ہَن، تِم ہسا چھِ کیٛاہ، تِم نہ ٲسۍ نہٕ کانٛہہ، یِم عام لُکھ چھِ تِم چھِنہٕ یَژھان سۄ فٲصلہٕ تُہُنٛد کینٛہہ۔ فار ایٚگزامپٕل دَپان چھِ اَکھ ایٚکٹِوِسٹ ٲسۍ، ہیوٗمَن ایٚکٹِوِسٹٕس ٲسۍ، تِمو کَرے کٲم، تِمو دَپے یِم یِم پُوَر چھِ، غریٖب چھِ، یِمَن نہٕ روزنٕچ جاے چھِ آسان کینٛہہ، تِمَن خٲطرٕ دیُت ججمٮ۪نٛٹ فٲصلہٕ، یُس آو نوٚو فٲصلہٕ اوس دیُتمُت کورٹَن، سُہ نہ سا چھُنہٕ تِہِنٛدِ خٲطرٕ کیٛاہ صحیح کینٛہہ، یُس ہسا اَمہِ برونٛٹھ اوس فٲصلہٕ آمُت۔ کیٛازِ؟ Recent judgment tend to view the slum dwellers as encroaching in the city. یُس فٲصلہٕ آو، تِمو چھِ وَنان یِم سلم ڈِوَلر چھِ آسان، یِم بِچٲرۍ یِمَن نہٕ پَنُن مکان وکان چھُ آسان پَتہٕ سڑکَن پٮ۪ٹھ شۄنٛگان کینٛہہ۔ دَپان اگر تِم کُنہِ سِٹی منٛز اَژَن، تِمَن چھِ وَنان یِم ہسا آے، یِمَن چھُنہٕ یہِ اَتھ پٮ۪ٹھ حق کینٛہہ، یِم ہسا آے خبر کَتہِ پٮ۪ٹھ یور، مطلب، روزنہِ۔ یِمَن چھُنہٕ حق، یہِ چھُ دِژمٕژ کورٹَن کیٛاہ؟ نٔو ڈِسیٖجن۔ گوٚو یِم بِچٲرۍ یِم لڑان ٲسۍ یِم ایٚکٹِوِسٹ، ہے یِمن ہسا گوٚژھ مکان آسُن، یہِ چھُ تِمن خٲطرٕ اکھ، تُہنٛدِ خٲطرٕ چھُنہٕ یہِ فٲصلہٕ اکھ اصل کینٛہہ، تِکیٛازِ تِم ٲسۍ یژھان یِم بِچٲرۍ غریٖب چھِ، تِمن خٲطرٕ اگر تِم کُنہِ تہِ جایہِ شۄنٛگن، کُنہِ تہِ جایہِ کرن، تِم ہیٚکن شۄنٛگِتھ۔ مگر یۄس ہسا یہِ نٔو ڈِسیٖجن، یہِ چھَنہٕ تِمن خٲطرٕ۔ Had tried to protect the livelihood، یِم یِم لیولیہُڈ چھِ، سلم ڈِولٲرٕس یِمن وَنان، یِم یِم گنٛدگی منٛز بِچٲرۍ آسان مٔنٛزۍ پیٚمٕتۍ روٗزِتھ غریٖب، تِمن خٲطرٕ ٲس نہٕ یہِ اصل ڈِسیٖجن کینٛہہ۔ گوٚو کُنہِ ساتہٕ چھِ باسان، اگر کُنہِ ساتہٕ باسہِ کورٹُک، حالانکہِ کانٛہہ ڈِسیٖجن چھِ، سۄ چھِ باسان، مطلب، یہِ نہ سا چھِنہٕ ٹھیٖک کینٛہہ، مگر اگر أسۍ باقی طرف وٕچھو، سۄ چھِ آسان بیٚیہِ طرفہٕ ٹھیٖک۔ انَدر اِشوٗ، اگر أسۍ بیٛاکھ کانٛہہ اِشوٗ وٕچھو، that affects the common person's access to justice is the inordinately long number of years that courts take to hear case. دَپان، اَسہِ چھُ بوٗزمُت phrase, "Justice delayed is justice denied." Justice delayed is justice denied. اِنصافَس اگر ٹایم لَگہِ، تیٚلہِ چھُنہٕ سُہ، تَمیُک مطلب گوٚو تۄہہِ نہ اِنصافَس، سُہ آو اَسہِ کیٛاہ؟ اَسہِ آو نہٕ اِنصاف دِنہٕ۔ ییٚتہِ چھِ لَگان، ییٚتہِ تیٖتۍ کیس چھِ ییٚتہِ آسان کورٹَن منٛز، تَتہِ چھِ أکِس کیسَس چھِ لَگان 5-5 ؤری، 10-10 ؤری، 15-15 ؤری، اِوٕن 20 ؤری تہِ ہیٚکن یَتھ لٔگِتھ۔ تَمیُک مطلب گوٚو سُہ اِنصاف آو ڈِنَے سیوٚدُے کرنہٕ۔ اگر کُنہِ کیسَس لٔگۍ 10 ؤری، 20 ؤری، تَمیُک مطلب گوٚو سُہ کیسٕے آو کیٛاہ کرنہٕ؟ ڈِنَے۔ تَمیُک مطلب گوٚو تۄہہِ نہ سا آوُ اِنصاف دِنہٕ کینٛہہ۔ أتھۍ چھِ وَنان، اَوَے چھِ وَنان جسٹِس ڈِلیڈ۔ اگر اِنصاف آو ڈِلے کرنہٕ 10 ؤرِین، 20 ؤرِین ڈِسیٖجن، وٕنہِ چھُ فٲصلہٕ نِنَے، تَمیُک مطلب گوٚو سُہ ہسا آو ڈِنَے کرنہٕ۔ اَسہِ آو وَننہٕ تۄہہِ نہ سا کیٛاہ، سُہ گوٚو اَکہِ قٕسمُک وَنُن اَسہِ، تۄہہِ نہ سا چھُ، سُہ آو نہٕ اَسہِ اِنصاف دِنہٕ کینٛہہ، سُہ آو اَسہِ ڈِنَے کرنہٕ اِنصاف۔ گوٚو یِم چیٖز تہِ چھِ آسان کورٹَن منٛز تہِ، یِمَن پٮ۪ٹھ، مطلب، أسۍ وَنو نظرِ ثٲنی یی کرنہٕ، مطلب، یہِ چھُ آسان، جُڈِشَل سِسٹَمَس پَزِ اُکُن وٕچھُن۔ ہاو ایٚوَر، دَپان تیٚلہِ تہِ، حالانکہِ اگر یِم تہِ، تیٚلہِ تہِ وَنو، اِن سپایٹ آف this, اَمہِ باوجوٗد زِ کُنہِ ساتہٕ چھُ ڈِلے گژھان، کُنہِ ساتہٕ چھِ کانٛہہ ڈِسیٖجن باسان غلط کورٹٕچ، that the judiciary has played a crucial role in democratic India. اگر ہِندُستانَس منٛز وٕچھو أسۍ، أمۍ چھِ اَکھ بَڑٕ، یُس جُڈِشَل سِسٹَم چھُ کورٹَن ہُنٛد، بوٚڑ بار اَکھ رول کوٚرمُت ادا۔ India serving as a check on the powers of the executive and the legislature as well as in the protecting the fundamental rights of citizens. یُس یہِ جُڈِشَل سِسٹَم چھُ، یہِ چھُ چیٚک تھاوان، یِم پاوَر چھِ آسان ایٚگزِکیوٹِوَن، یِم پرٛیزِڈٮ۪نٛٹ، پرٛایم مِنِسٹَر، یِم چھِ آسان کاوُنسِل آف مِنِسٹَر، یِم گٔژھۍ نہٕ غلط استعمال کَرٕنۍ پاوَر کینٛہہ۔ لیجِسلیچَر گوٚو، یُس پارلِمٮ۪نٛٹ چھُ، سُہ گوٚژھ نہٕ کانٛہہ روٗل بَناوُن غلط کینٛہہ۔ گوٚو، یہِ چھُ یِمَن نظر تھاوان یا یہِ چھُ بَچاوان سِٹیٖزَن، یِم شہری چھِ، تِہِنٛدۍ فنڈامٮ۪نٛٹَل رایٹٕس چھُ بَچاوان۔ The members of the Constituent Assembly had quite correctly envisaged in the system of courts what an independent judiciary as a key feature of our democracy. دَپان وٕنکیٚس چھِ اَسہِ تَران فِکرِ زِ یُس ہسا یِم کانسٹِچوٗنٹ اسمبلی، یِمو سُہ کانسٹِچوٗشن بنوو، تِمو ہسا چھُ پٔزۍ پٲٹھۍ تھوٚومُت، یۄس یہِ اِنڈِپٮ۪نڈنٹ جُڈِشری چھِ، یہِ ہسا چھُ پٔزی اکھ کی فیٖچر کَمیُک؟ ڈیموکریسی ہُنٛد۔ Thank you. اَمہِ پَتہٕ وٕچھو أسۍ اَمیُک کوسچن۔